قطمیٖر زٲنِتھ گارٕ والیو رچھ نہٕ شُمارس۔ چھُکھ بابہٕ حضوٗر نوٗرِ نظر نبی مۄختارس، قطمیٖر زٲنِتھ گارٕ والیو رچھ نہٕ شُمارس۔ تصدیٖق فقیٖرو یہِ کوٚر چھُکھ آلِ صدیٖقی۔ یُس مےٚ ووٚن، یہِ ہسا چھُ نسبن رلان۔ منٛز ٲسۍ تٔمِس خاص عام ٲسۍ یِم۔ اَتھ منٛز ٲسۍ تٔمِس 3000 خلیٖفہٕ، یَتھ منٛز سون بادشاہ ریٖشی چھُ، یَتھ منٛز بابا داوٗد بُہنی چھُ، بابا نصیب الدین غازی چھُ، قاری اسحاق چھُ، مزارِ بقیعس منٛز، روضہ رسولس منٛز، ژور خلیٖفہٕ تَتہِ تٔمۍ سٕنٛدۍ، محبوب العالمہٕ سٕنٛدۍ۔ یِمن منٛز چھُ بابا حضور اللہ، أمِس چھُ اصلی ناو علی۔ پتہٕ چھُ أمِس پیٖرِ کٲملو جنابِ سلطانِ کشمیٖرو دیُتمُت تخلص حضور۔ زانُن کہِ کیٛاہ وُنِس تام کریٛاہ کٲنٛسہِ کوٗشِش کہِ اَتھ یہِ غارِ شریٖف کھُلاونَس، اَمیُک دروازٕ کھُلاونَس؟ درٕج تٔمِس ہوٗنۍ سُنٛد اسمِ پاک تہِ چھُ تَتھ منٛز، یہِ حظ یہِ رول تٔمۍ سُنٛد تامَتھ چھُ اللہ تعالیٰ وٮ۪ژھناوان قرآنِ پاکَس منٛز، أمِس ہوٗنۍ سُنٛد رول کیٛاہ، یہِ گوٚو ہوٗنۍ سُنٛد۔ ییٚلہِ دوستِ خۄدا آسہِ، دوستِ خۄداے سُنٛد معاملہٕ کیٛاہ آسہِ، یَتھ غارَس منٛز یِہُنٛد زِندٕ اَژُن تہٕ پَتہٕ دروازٕ بنٛد کَرناوُن، یہِ چھَنہٕ نٔو کَتھ کینٛہہ، بلکہِ یہِ چھُ قرآنِ کریٖمَن وٮ۪ژھنومُت اصحابِ کہفَن ہُنٛد واقعہ سورہ کہف شریٖفَس منٛز۔ أمِس اوس تٔمِس ہوٗنِس ناو، یُس ہُمَن ہوٗن سۭتۍ اوس۔ بہٕ چھُس پَنُن پان تہِ زانان اَکھ بۄکُت ہیوٗ، کھونہِ بۄکُت ہیوٗ یِہِنٛدِس دربارَس منٛز۔ بہٕ چھُس أمِس بختہٕ بٔڑِس دَپان چھُس، قطمیٖر زٲنِتھ گارٕ والیو رچھ نہٕ شُمارس۔ مےٚ تہِ زٲنۍ زِ ژٕ، بہٕ چھُس ہُمَن اصحابِ کہفَن ہُنٛد کھونہِ بۄکتا ہیوٗ چٲنِس برٛانٛدَس پٮ۪ٹھ وۄتھان۔ تُہۍ پانَے اَتھ غارِ شریٖفَس منٛز بیٖٹھمٕتۍ۔ تہٕ جناب محترم، یہِ زِندٕ پیٖر پیوٚو مےٚ اَمہِ موٗجوٗب وٮ۪ژھناوُن، یہِ زِندٕ پیٖر کیٛازِ چھِ یِمَن وَنان؟ ییٚلہِ یِم غارِ شریٖفَس منٛز ژاے تہٕ دروازٕ کَرنووُکھ پنٛنٮ۪ن خلیٖفَن اَتہِ بنٛد، تہٕ ہُمو کوٚر عرض، حضرت، وۄنۍ آگے ہمارے لیے کیا پروگرام ہے؟ تہٕ حضرتو فرمووُکھ کہِ وۄنۍ گژھِ برونٛٹھ کُن قیامتس منٛز تۄہہِ تہٕ مےٚ مُلاقات۔ توٚتامَتھ کٔرۍزیو نہٕ، نہ ترٛٲیزیو تُہۍ دروازٕ، نہ کانٛہہ۔ جناب حضرت سلطانِ کشمیٖرس محبوب العالم وٲتمٕتۍ چھِ کوہِ ماران شریٖف یِم۔ کوہِ ماران شریٖف چھُ بالآخر پتہٕ اکھ کرامت یِہنٛدِ دٔسۍ اظہار گٔمٕژ، یَتھ کرامتس پٮ۪ٹھ حضرت پیٖرن پتہٕ یِمن حُکم فرموو، دوٚپُن، نہ، وۄنۍ نیٖرِو تُہۍ شہرِ خاص منٛز، ییٚتہِ ووٚتھ روحٲنیتس پتہٕ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چونکہ وٕنکیٚس چھِ أسۍ بالکل موجود ضلعہٕ اننت ناگ کِس کڈپورہ علاقس منٛز، تہٕ ییٚتہِ زن أکِس مشہوٗر فقیٖر خۄداے ولی کاملین سٕنٛز زیارت شریٖف موجود تہٕ اور آز یتھ أسۍ ونو کہِ آز یِتھ کٔنۍ زن تٲریٖخ چھِ 18 دسمبر 2025، بروز یہِ برٛٮ۪سوار، یہِ عرس مبارکُک اہتمام سپدان، سالانہ عرس مبارکُک اہتمام سپدان مشہوٗر و معروف صوفی بزرگ جناب حضرت مخدوم پیٖر بابا حضور اللہ اویسی سہروردی رحمۃ اللہ علیہ، یِہنٛز زن زیارت شریٖف موجود چھِ ضلع اننت ناگ کِس کڈپورہ علاقس منٛز۔ اور یہِ زیارت شریٖف چھِ سٮ۪ٹھاہ مشہوٗر و معروف اور بالہٕ کِس تتھ چوٹٲیی پٮ۪ٹھ واقع، ییٚتہِ زن انسانس الگ حٲرانگی محسوٗس سپدان چھِ۔ اور ییٚمہِ عرس مبارکہِ حوالہٕ کتھ کرو، یہِ چھُ پرٛٮ۪تھ ؤریہِ یِہنٛدِس یادس منٛز بابا حضور اللہ اویسی سہروردی رحمۃ اللہ علیہ سٕنٛدِس یادس منٛز مناونہٕ یِوان، یتھ منٛز زن رٲتۍ راتس شب خوٲنی کرنہٕ یِوان چھِ اور دۄہس تہِ ختمات المعظمات، درود و اذکار یا امہِ باوجود دعا تہِ سپدان چھِ۔ اور ییٚمہِ خاص شُمارُک مقصد چھُ یی روزان پانہٕ ؤنۍ بٲے بنٛدُت، ماے محبت تہٕ یکسان۔ اور یِم زن أنٛدۍ پٔکۍ، نہ صرف أنٛدۍ پٔکۍ علاقہٕ بلکہِ واریاہن ضلعن سۭتۍ وابستہٕ تھاون وٲلۍ لُکھ گٔے اَسہِ یتھ عرس مبارکس منٛز نظرِ۔ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان عبدالرشید صٲب، یِم زن ییٚتھۍ علاقس سۭتۍ تعلق تھاوان چھِ۔ یِمن نِش یژھو زانُن کیٛاہ مقصد چھُ یہِ دۄہ مناونس منٛز، کیٛاہ توٲریٖخ چھِ، کتھ مقصدس پٮ۪ٹھ چھِ یِم یہِ دۄہ مناوان یتھ کڈپورہ زیارت شریفس اندر، اور ییٚمہِ زیارت شریفٕچ یِتھ کٔنۍ زن تۄہہِ خوٗبصوٗرتی نظرِ گژھان چھِ، سٮ۪ٹھاہ دلکشش یہِ منظر چھُ ییٚمہِ زیارت شریفُک بابا حضور اللہ اویسی سہروردی رحمۃ اللہ۔ اور امہِ باوجود اویسی سہروردی یِتھ کٔنۍ اَسہِ فرموو، یِم چھِ دۄن سلسلن سۭتۍ وابستہٕ اور یِمن چھِ یِمن دۄن سلسلن ہٕنٛز نسبت اختیار سپٕزمٕژ۔ اور یِمن نِش کرو زاننٕچ کوٗشش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ یِم تہِ زائرین چھِ تِم کرن زیادٕ سے زیادٕ یہِ پروگرام شیئر اور کمنٹ سیکشنس منٛز لیکھن ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر۔ وعلیکم السلام۔ محترم ساحل صٲب، أسۍ چھِ تُہنٛدۍ زبردست مشکوٗر، تُہنٛزِ چینلہِ وائس آف صوفیزم۔ یہِ چھِ أسۍ پانہٕ تہِ وٕچھان بارہا، تُہۍ چھِو جایَن جایَن واتان، یِمَن پاک دربارَن، بُزرگان دیٖنَن، اولیاء کٲملَن، رحمت چٮ۪ن محفلَن چھِو تُہۍ اَنان ریکارڈنگ کٔرِتھ، سۄ چھِ عام لُکھ وٕچھان۔ اور أسۍ چھِ تہہِ دِل تۄہہِ شُکریہ کران اور بیٚیہِ چھِ یَژھان اللہ تعالیٰ آپ کی چینل کو دن دُگنی رات چوگنی ترقی عطا کرے۔ تہٕ مودبانہ گُزٲرِش چھِ، أسۍ چھِ اَمہِ خٲطرٕ تہِ تُہٕنٛدۍ مشکوٗر کہِ یوٚت اوٚنوٕ تۄہہِ تشریٖف یَتھ سٲنِس یَتھ گامَس منٛز، یوٚت زَن تۄہہِ پانے فرموو، یَتھ چھُ کڈپورہ ناو۔ بِلکُل۔ کڈپوٗر چھُ فال گژھان اچھوَل زونَس منٛز، اچھوَل بلاکَس منٛز، یُس زَن اننت ناگ اکھ خوٗبصوٗرت تہٕ مٲرۍ موٚنٛد مۄغل گارڈن سۭتۍ مشہوٗر چھُ اچھوَل۔ مگر تٔتھۍ سۭتۍ سۭتۍ چھُ اَسہِ سٲنِس یَتھ علاقَس یہِ خۄش قسمتی کہِ ییٚتہِ چھُ اویسی سہروردی سلسلہٕ کہِ بٲنی کار حضرت بابا حضور اللہ رحمۃ اللہ علیہ تشریف تھٲوِتھ۔ بِلکُل۔ یِہُنٛد شان تہٕ یِہُنٛد سانہِ وننٕکۍ محتاج تعارُف چھِنہٕ یِم کینٛہہ۔ بِلکُل۔ یِم چھِنہٕ سانہِ وٮ۪ژھناونٕکۍ تہٕ اَمہِ کَتھِ ہِنٛدۍ محتاج تعارُف کہِ سانہِ سۭتۍ نہ، بلکہِ أسۍ چھِ یِہِنٛدِ سۭتۍ، یہِ چھِ سٲنۍ خۄش نصیٖبی کہِ أسۍ چھِ یِہِنٛدِ سۭتۍ دۄہ دۄہ کَڑان یزتہٕ سان، صحت سلامتی سان۔ یہِ چھِ یِہٕنٛز مہربٲنی تہٕ سٲنۍ خۄش قسمتی۔ مگر اَتھ سۭتۍ سۭتۍ چھِ مےٚ مودبانہ گُزٲرِش کہِ یِم حضرت چھِ، یہِ حظ یہِ واریاہ دوٗرِ پٮ۪ٹھ، تَتھ مُتعلِق تہِ کَرو أسۍ کَتھ۔ بِلکُل۔ مگر فی الوقت چھُ یہِ پیٖر بابا حضور اللہ رحمۃ اللہ علیہ یُس زَن چھُ، یہِ چھُ زِندٕ پیٖر ناو کہِ نامہِ مُبارکہٕ سۭتۍ یَپٲرۍ یَتھ علاقَس منٛز مشہوٗر۔ بِلکُل۔ یہِ زِندٕ پیٖر کیٛازِ چھِ یِمَن وَنان؟ یِم چھِ اَمہِ ساتہٕ یہِ حظ یہِ، یِم چھِ حضرت محبوب العالمَن ہٕنٛدۍ خلیفہ خاص ییٚتہِ روٗدۍمٕتۍ۔ اچھا۔ تہٕ محبوب العالمَن جناب حضرت سلطانِ کشمیٖرو چھِ یِم جان بوجھ کر یَتھ علاقَس منٛز سوٗزمٕتۍ۔ تَمہِ ساتہٕ چھِنہٕ ٲسمٕژ ییٚتٮ۪ن یہِ حظ آبٲدی تہِ کُنہِ قٕسمٕچ کینٛہہ، مطلب یہِ چھُ اوسمُت پہٲڑی علاقہٕ، ییٚتٮ۪ن چھُ اوسمُت جِنہٕ زرٛنٛڈ، یعنی کہِ جِنیات چھِ ٲسمٕتۍ ییٚتٮ۪ن، ییٚتٮ۪ن وٕنکیٚن أسۍ کھڑا چھِ وٕنکیٚن، ییٚتٮ۪ن چھِ ٲسمٕتۍ جِنیات۔ تہٕ مگر حضرت پیٖر بابا حضور اللہ رحمۃ اللہ علیہ ییٚلہِ یوٚتَن وٲتۍ، جِنو تہٕ یِمن لوٚگ مُجادل۔ بِلکُل۔ مُجادلس منٛز گٔے جناب حضرت پیٖر بابا حضور اللہ پتہٕ یِمن وننہٕ خٲطرٕ، دوٚپُن، یہِ میون پیٖر حضرت محبوب العالم، سُہ کٔشیٖرِ ہُنٛد سلطان یہِ فٲصلہٕ کرِ، تی مانو۔ بِلکُل۔ بالآخر چھُ حضرت سلطانِ کشمیٖر ہٕنٛدِس دربارِ عٲلیَس منٛز کوہِ ماران شریف پتہٕ حُکُم نامہٕ درٛامُت کہِ نہ سا جِنن نہ سا چھُنہٕ ییٚتٮ۪ن جگہ کینٛہہ، ییٚتٮ۪ن ہسا چھُ میٲنِس خلیفہ خاص حضرت پیٖر بابا حضور اللہ رحمۃ اللہ علیہ اویسی سہروردی سلسلہٕ کِس أمِس بٲنی کارس ییٚتہِ تشریف تھاوُن۔ بِلکُل۔ تہٕ بالآخر چھُ ہُم ناکام گٔژھِتھ یِمن غلٲمی کرنہٕ خٲطرٕ پتہٕ روٗدمٕتۍ۔ اور پتہٕ چھِ یِمن ستھ سیدات کرام ٲسمٕتۍ یِمن سۭتۍ پیٖر بابا حضور اللہ صٲبس۔ تہٕ شُکر چھُ اللہ تعالیٰ ہس کُن، یِمو چھُ ییٚتٮ۪ن تشریف تھوٚومُت۔ اور یِم چھِ 12 ؤرین ییٚتٮ۪ن روٗدمٕتۍ۔ بِلکُل۔ سُہ وَنہٕ بہٕ تواریٖخس منٛز، چوٗنٛکہِ اَسہِ چھُ تواریٖخ حظ ییٚتٮ۪ن کُنہِ ییٚتٮ۪ن، مطلب، یہِ چھُ لیٖکھِتھ۔ انشاءاللہ۔ یُس یَتھ اَسہِ وٕنکیٚن بظٲہِر وٕنکیٚن اَسہِ جوان سال سون، بظٲہِر چھُ سُہ اَسہِ عمرِ اولاد، مگر یُس تٔمِس اللہ تعالیٰ ہن چھُ پَنُن دستِ رحمت پھِرنومُت، تہٕ تَمہِ دستِ رحمتہٕ کِنۍ چھِنہٕ أسۍ پَنُن رہنما تہٕ رہبر زانان، بے شک۔ پَنُن بب زانان۔ اگرچہِ سُہ اولاد وٲنٛسی چھُ اَسہِ، مگر تٔمۍ سٕنٛدیو اطوارو تہٕ تٔمۍ سٕنٛدیو اخلاقو تہٕ تٔمۍ سٕنٛدِ کارکردگی تہٕ تٔمۍ سٕنٛدِ محنتہٕ سۭتۍ تہٕ تٔمۍ سُنٛد یُس تٔمِس اللہ تعالیٰ ہن روحٲنی رُجحان چھُ عطا کوٚرمُت، روحٲنی مزاج عطا کوٚرمُت چھُ، تَمہِ کِنۍ چھِنہٕ سُہ أسۍ اولادی بب زانان پننہِ خٲطرٕ۔ اور تِہُنٛد فرموٗدات اور تِمن نِش اکثر بیشتر ییٚتٮ۪ن فقراء کرام واتان، بزرگان دین واتان، یِم زن یتھ دربارِ عٲلیَس سۭتۍ لول برنہِ یِوان چھِ طرفاتو پٮ۪ٹھ۔ اور شُکر چھُ اللہ تعالیٰ ہس کُن، ساحل صٲب، امہِ کتھِ ہٕنٛز چھِ اَسہِ باوتھ گٔمٕژ کہِ یِم چھِ پیٖر بابا حضور اللہ، یِم چھِ مدیٖنہ پاک آمٕتۍ، یِم چھِ خاندانِ صدیق اکبرن ہٕنٛدِس خاندانس سۭتۍ وابستہٕ، یِم چھِ تَمی سلسلہٕ نسبٕکۍ اولادِ گرٲمی۔ بِلکُل۔ تہٕ پتہٕ چھُ حضرت مولانا روٗمس سۭتۍ تہِ یِمن یہِ حظ یہِ نسبت حظ، نسبت۔ بِلکُل۔ نسبت، خاندٲنی نسبت۔ اچھا، اچھا۔ امہِ نسبت کِنۍ ییٚلہِ یِم یوٚت وٲتۍ، یِم چھِنہٕ یوٚت وٲتمٕتۍ ڈایریکٹ یوٚت کینٛہہ، بِلکُل۔ یِم چھِ وٲتمٕتۍ جناب حضرت سلطانِ کشمیٖرس، محبوب العالم وٲتمٕتۍ چھِ کوہِ ماران شریف یِم۔ اچھا۔ کوہِ ماران شریف چھُ بالآخر پتہٕ اکھ کرامت یِہنٛدِ دٔسۍ اظہار گٔمٕژ، یتھ کرامتس پٮ۪ٹھ حضرت پیٖرن پتہٕ یِمن حُکم فرموو، دوٚپُن، نہ، وۄنۍ نیٖرِو تُہۍ شہرِ خاص منٛز، ییٚتہِ ووٚتھ روحٲنیتس پردٕ، تُہۍ نیٖرِو، تُہۍ کٔرِو تتٮ۪ن وۄنۍ جگہ استعمال، بِلکُل۔ تُہۍ بِہِو تتٮ۪ن، ییٚتٮ۪ن زن نہٕ تۄہہِ وۄنۍ کٕہٕنۍ زانِوٕ۔ بِلکُل۔ بظٲہِر چھُ یِمن پردٕ کوٚرمُت حضرت پیٖرن تہِ، حضرت پیٖرن کوٚر روحٲنی دُنیاہس تہِ پردٕ کہِ روحٲنیت گژھِ نہٕ یِتھ پٲٹھۍ عام لُکن منٛز، تِکیازِ عام چھُ خام، تِمن چھُنہٕ یہِ فِکرِ تران کہِ روحٲنی عالم چھُ کیٛاہ، بٲطنس منٛز کیٛاہ فٲصلہٕ چھُ گژھان۔ تہٕ تَمہِ کِنۍ آیہِ یِم یوٚتَن، یِمَن حُکمَن آیہِ یِم، ییٚلہِ یِم ییٚتٮ۪ن تشریٖف تھوو، ییٚتٮ۪ن یہِ مےٚ گۄڈٕنیتھٕے عرض کوٚر کہِ ییٚتٮ۪ن چھُ اوسمُت جِنیات، تہٕ بالآخر چھُ گوٚمُت یِہُنٛد یہِ فٲصلہٕ کہِ یِمَن چھُ ییٚتہِ پَتہٕ یہِ حظ تشریٖف تھاوُن، تہٕ فیصلہ یہی ہوا اور یہ بیٹھ گئے یہاں۔ بِلکُل۔ ییٚلہِ یِم ییٚتٮ۪ن بیٖٹھۍ، 12 ؤرِین ییٚتٮ۪ن تشریٖف تھاونہٕ پَتہٕ چھِ یِم، یِمو چھُنہٕ پانہٕ بظٲہِر نِکاح تہِ کوٚرمُت کینٛہہ ظٲہِرَس منٛز۔ بِلکُل۔ یِم چھِ حضرت، یہِ حظ یہِ، یِتھ پٲٹھۍ حضرت عیسیٰ علیہ الصلوۃ والسلامو، یہِ حظ، ہم چو عیسیٰ زیٖیِس بے زن، لیک بے فرزند نیٖس۔ یِتھ پٲٹھۍ حضرت بابا داوود خاکی رحمۃ اللہ علیہ چھُ پیٖرِ کامل حضرت محبوب العالمین ہٕنٛدِس احترامس منٛز ونان کہِ ہم چو عیسیٰ زیست بے زن۔ أمۍ ہسا کوٚر نہٕ حضرت عیسیٰ سٕنٛدۍ پٲٹھۍ نسا کوٚر نہٕ أمۍ بظٲہِر نیتھٕر کینٛہہ، مگر ہر مرید او را پسر، ہر مخلص دختر شدس۔ أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ مُریٖد سُہ چھُ أمۍ سُنٛد اولاد، تہٕ یِم زَن کورِ چھِ، تِم ہسا چھِ أمۍ سٕنٛز کورِ پننہِ۔ أمِس ہسا چھُ یِم دۄشوے سلسلہٕ چھِ أمۍ سُنٛد چلان، اولاد چھِ أمِس، اولاد نرینہ تہِ تہٕ اولاد مادینہ تہِ۔ بِلکُل۔ مگر بظٲہِر کوٚرمُت چھُنہٕ نکاح یِمو پانہٕ کینٛہہ۔ بِلکُل۔ مگر مُریٖدن دوٚپُکھ، یِم ہسا چھِ یِہِنٛدی اولاد، یِم چھِنہٕ غٲر یِمن کینٛہہ، تِکیٛازِ یِم چھِ پننٮ۪ن مُریٖدن ہٕنٛدِ خبرگیری خٲطرٕ، تِہنٛدٮ۪ن دۄکھن سۄکھن منٛز تِمن اکار بکار یِنہٕ خٲطرٕ چھِ حضرت پیٖر سٕنٛدۍ پٲٹھۍ جناب حضرت بابا حضور اللہ صٲب تہِ برونٛٹھ برونٛٹھ روزان۔ بِلکُل۔ شُکُر چھُ اللہ تعالیٰ ہَس کُن۔ اَتٮ۪ن چھُم گُزٲرِش، 12 ؤرِین ییٚتٮ۪ن قیام کرنہٕ پتہٕ چھِ پتہٕ یِمن سیدات ٲسۍ سۭتۍ، تِمن سیدات گرٲمین ووٚن یِمو کہِ یُس سۄ یہِ گۄپھ چھِ، یُس سۄ یہِ غار چھُ، بہٕ ہسا روزٕ أتھۍ غارس منٛز۔ بِلکُل۔ وۄنۍ ہسا کٔرۍزیو تُہۍ کٲم، غارس تھٲیزیو نیٚبرۍ کِنۍ دروازٕ بنٛد۔ یِم چھِ زِندَے پانَے أتھۍ غارِ شریٖفس منٛز بیٖٹھمٕتۍ۔ تہٕ جناب محترم، یہِ زِندٕ پیٖر پیوٚو مےٚ اَمہِ موٗجوٗب وٮ۪ژھناوُن، یہِ زِندٕ پیٖر کیٛازِ چھِ یِمن وَنان؟ ییٚلہِ یِم غارِ شریٖفس منٛز ژاے تہٕ دروازٕ کرنووُکھ پننٮ۪ن خلیفن اَتہِ بنٛد، تہٕ ہُمو کوٚر عرض، "حضرت، وۄنۍ آگے ہمارے لیے کیا پروگرام ہے؟" تہٕ حضرتو فرمووُکھ کہِ وۄنۍ گژھِ برونٛٹھ کُن قیامتس منٛز تۄہہِ تہٕ مےٚ مُلاقات۔ اچھا۔ توٚتامَتھ کٔرۍزیو نہٕ، نہ ترٛٲیزیو تُہۍ دروازٕ، نہ کانٛہہ چیٖز۔ اب آگے قیامت کے روز، روزِ محشر میں ہمارا آپ کا ملاقات ہوگا۔ یعنی أسۍ اگر ونو کہِ یِمو چھُنہٕ ظٲہری وفات کوٚرمُت کِہیٖنۍ تہِ۔ وفات چھُنہٕ، حضرت بابا حضور اللہ اویسی سہروردی رحمۃ اللہ علیہ، یِمو چھُنہٕ ظٲہری طور وفات کوٚرمُت کِہیٖنۍ۔ اور یِتھ کٔنۍ زَن یِمو، اَسہِ سۭتۍ چھِ وٕنکیٚس عبدالرشید صٲب جُڑِتھ، یِمو زَن توٲریٖخی طور چھُ یہِ وَنُن کہِ یِمو چھُ اَتھ غارَس اَندَر پننٮ۪ن مُریٖدیٖنَن، پننٮ۪ن اولادَن، بٲطنی اولادَن یہِ حُکُم دیُتمُت زِ تۄہہِ کٔرِو اَتھ غارَس دروازٕ بنٛد اور وۄنۍ ہسا گژھِ قیامتٕکۍ دۄہ تۄہہِ تہٕ مےٚ مُلاقات۔ بِلکُل۔ تہٕ یِم کَتھ چھِ، یِم چھِ توٲریٖخی طور، نہ، یہِ، اچھا، مُکمل۔ بِلکُل، یہِ چھُ توٲریٖخی طور۔ بِلکُل۔ تہٕ اَتٮ۪ن چھُم گُزٲرِش حضرت، یہِ ییٚمہِ ساتہٕ یہِ غارِ شریٖفَس یِمو دروازٕ بنٛد کرنوو، تہٕ ہُمن فرموو، اَتھ اگر زَن کانٛہہ اِنسان، مطلب، وٕنکیٚن چوٗنٛکہِ چھُ علمی دُنیا، وٕنکیٚن چھُ انٹرنیٹس پٮ۪ٹھ، وٕنکیٚن چھُ بچس بچس علمس سۭتۍ لایق ہوے، مُڑگی چھنہٕ کینٛہہ۔ بے شک۔ قرآنِ مجیٖد چھُ سورہ کہف شریٖفس منٛز چھُ اللہ تعالیٰ تِمن، یہِ حظ یہِ اصحاب کہفن ہُنٛد ذِکر فرماوان، بِلکُل۔ کہِ تِمو کِتھ پٲٹھۍ کوٚر تٔمِس وقتہٕ کِس ظٲلِم بادشاہس نِش یہِ حظ خلوت نشینی اختیار غارس منٛز، اور پتہٕ کِتھ پٲٹھۍ تھٲے اللہ تعالیٰ ہن تِم زِندٕ، اور بیٚیہِ کِتھ پٲٹھۍ چھُ تِمن اللہ تعالیٰ تتٮ۪ن یہِ حظ یہِ پننہِ مہربٲنی سۭتۍ آفتابس تامَتھ آو حُکُم تتٮ۪ن کہِ آفتاب ژٕ ٲسۍ ڈلان اتٮ۪ن، تِکیٛازِ یِمن گژھِ نہٕ دۄہلہِ خلل گژھُن کینٛہہ۔ یُتھ چھُ اللہ تعالیٰ انتظام کران پننٮ۪ن تِم نیکوکار بندن ہٕنٛدِ خٲطرٕ، یِم تہنٛزِ وتہِ درٛٲمٕتۍ آسہِ، تہنٛدِ کرن آسن درٛٲمٕتۍ۔ تہٕ چوٗنٛکہِ سورہ کہف شریٖف چھُ قرآنِ مجیدس منٛز اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ، بِلکُل۔ بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ، سامعیٖنِ کرام، یِم زن سٲنۍ کتھ آسن، تُہنٛز تہٕ میٲنۍ کتھ آسن بوزان، بِلکُل۔ یا یِم میانٮ۪ن دوستن آسن أنٛدۍ أنٛدۍ وٕچھان، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ یہ ڈکا چھپا نہیں ہے، بلکہ قرآن کہتا ہے، سورہ کہفس منٛز چھُ اصحاب کہفن ہٕنٛز ذِکرِ خٲر، اور نہ صرف اصحاب کہفن ہٕنٛز، بلکہ تِہنٛدِس ہوٗنۍ سُنٛد ذِکر تامَتھ تہِ چھُ تتھ منٛز درج۔ تٔمِس ہوٗنۍ سُنٛد اسمِ پاک تہِ چھُ تتھ منٛز، یہِ حظ یہِ رول تٔمۍ سُنٛد تامَتھ چھُ اللہ تعالیٰ وٮ۪ژھناوان قرآنِ پاکس منٛز، أمِس ہوٗنۍ سُنٛد رول کیٛاہ، یہِ گوٚو ہوٗنۍ سُنٛد۔ ییٚلہِ دوستِ خۄدا آسہِ، دوستِ خۄداے سُنٛد معاملہٕ کیٛاہ آسہِ، یتھ غارس منٛز یِہُنٛد زِندٕ اژُن تہٕ پتہٕ دروازٕ بنٛد کرناوُن، یہِ چھےٚ نٔو کتھ کینٛہہ، بلکہِ یہِ چھُ قرآنِ کریٖمن وٮ۪ژھنومُت اصحاب کہفن ہُنٛد واقعہ سورہ کہف شریٖف منٛز قرآنِ مجیدس منٛز۔ اتٮ۪ن چھِ مےٚ گُزٲرِش مہربٲنی کٔرِتھ، امہِ برونٛٹھ کہِ تُہۍ کٔرِو سوال، اتھ اصحاب کہفن ہُنٛد یہِ کوٹیشن کوٹ کرنہٕ خٲطرٕ چھُ مےٚ اکھ کینٛہہ بند لیٖکھمٕتۍ۔ حالانکہ یہِ چھُ واریاہ بوٚڑ منقبت حظ، مےٚ خاکسارن یِہنٛدِس خدمتس منٛز یہِ چھُس بہٕ عرض کران، اکھ گژھن پیٖر بابا حضور اللہ صٲب یہِ قبوٗل کرٕنۍ، یُس مےٚ یِہنٛدِس شانس منٛز یہِ لیوٗکھمُت چھُ۔ بِلکُل۔ بیٚیہِ گژھن تِم ناظریٖن تہٕ تِم سامعیٖن حضرات، بِلکُل۔ یِم یہِ وٕچھان آسن، تِہنٛدِ خٲطرٕ چھُ مےٚ امہِ سورہ کہف شریٖفُک یہِ عرض کوٚر، لیوٗکھمُت یِتھ پٲٹھۍ۔ اصحابِ کہفن شوٗب رۄبن لٲج تُمارس۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھ مےٚ شُمارس۔ یہِ غارٕ والیو چھُس بہٕ حضرت پیٖر بابا حضور صٲبس ونان، قطمیٖر چھُ أمِس اوسمُت تٔمِس ہوٗنِس ناو، یُس ہُمن ہوٗن سۭتۍ اوس۔ بِلکُل۔ بہٕ چھُس پنُن پان تہِ زانان اکھ بۄکُت ہیوٗ، ہونہِ بۄکُت ہیوٗ یِہنٛدِس دربارس منٛز۔ بہٕ چھُس أمِس بختہٕ بٔڑِس دپان چھُس، قطمیٖر زٲنِتھ غارٕ والیو رٹھ مےٚ شُمارس۔ مےٚ تہِ زٲنۍ زِ ژٕ، بہٕ چھُس ہُمن اصحابِ کہفن ہُنٛد ہونہِ بۄکتا ہیوٗ چٲنِس برٛانٛدس پٮ۪ٹھ وۄپھ وۄپھ کران۔ اصحابِ کہفن شوٗب رۄبن لٲج تُمارس۔ اتھ منٛز چھُ کینٛژن کتھن ہُنٛد باوتھ تہِ اور جواب تہِ تِمن کتھن ہُنٛد، یِم تۄہہِ مےٚ پرٛژھِو۔ تُہنٛدٮ۪ن سوالن تہِ جواب، ناظریٖنن ہٕنٛدٮ۪ن سوالن تہِ جواب۔ اصحابِ کہفن شوٗب رۄبن لٲج تُمارس، قطمیٖر زٲنِتھ غارٕ والیو رٹھ مےٚ شُمارس۔ چھُکھ بابہٕ حضوٗر نوٗرِ نظر نبی مۄختارس، قطمیٖر زٲنِتھ غارٕ والیو رٹھ مےٚ شُمارس۔ تصدیٖق فقیٖرو یہِ کوٚر چھُکھ آلِ صدیٖقی۔ یُس مےٚ ووٚن، یہِ ہسا چھُ نسبن رلان حضرت صدیق اکبرس سۭتۍ۔ تصدیٖق فقیٖرو یہِ کوٚر چھُکھ آلِ صدیٖقی، مولایہِ روٗمس چھُکھ ژٕ رشتہٕ دارِ حقیٖقی۔ اویسِ قرنن سایہِ چھُے ژےٚ تابعدارس۔ اویسِ قرنن سایہِ چھُے ژےٚ تابعدارس۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھ مےٚ شُمارس۔ وۄنۍ چھُ ییٚمیُک ییٚتٮ۪ن أسۍ وٕنکٮ۪ن کھڑا چھِ، یَتھ چھِ أسۍ پنجہِ بل حض ییٚتٮ۪ن وَنان۔ بِلکُل۔ یہِ چھُ بعینہِ یِتھ پٲٹھۍ، یہِ حض یہِ کوہِ مران شریف چھُ حضرت محبوب العالم، ییٚمہِ وقتہٕ پٮ۪ٹھ چھُ روٗدمُت یَتھ کوہَس پٮ۪ٹھ چھُ حضرت پیٖرن پَنُن رہبری کٲملن حضرت محبوب العالمس چھُ أمِس ییٚتٮ۪ن جاے دِژمٕژ۔ بِلکُل۔ ہُتہِ تہِ چھُ بال، ییٚتہِ تہِ چھُ بال۔ بِلکُل۔ تہٕ جناب محترم، اَمہِ موٗجوٗب یَتھ چھِ أسۍ پنجہِ بل ییٚتٮ۪ن حض اکثر وَنان، پنجہِ بل چھُ تھوٚد دربارِ ثٲنی کوہِ مارانس۔ بِلکُل۔ یہِ ہسا چھُ دربارِ ثٲنی کوہِ مارانس۔ پنجہِ بل چھُ تھوٚد دربارِ ثٲنی کوہِ مارانس۔ تمہِ تھزرٕ پٮ۪ٹھے سیوٚد نظر یوٚت شاہِ سُلطانس۔ بِلکُل۔ تمہِ تھزرٕ پٮ۪ٹھے سیوٚد نظر یوٚت شاہِ سُلطانس۔ صدقو صفا، صدقو صفا واہ رُت نفع اتھ لولہٕ باپارس۔ یُس سا یِمو لولہٕ باپار تتہِ پٮ۪ٹھ یوٚت کوٚر، اتھ لولہٕ باپارس سُہ چھُ خۄدا یِمن بہتر نفع دِوان۔ بِلکُل۔ تہٕ چھُ أتھۍ سلسلس منٛز یہِ کہِ أمِس کیٛاہ سلسلہٕ اوس۔ بِلکُل۔ اتھ منٛز ووٚن مےٚ ہُہ سلسلہٕ نسب تہِ، سلسلہٕ رشد بیٚیہِ رحم آرٕے، وۄنۍ چھُ کرامت یِہٕنٛز۔ یۄس یِمو کرامت ہوٚتہِ کٔر نا سرینگرٕ، تہٕ یتھ پٮ۪ٹھ یِمن دوٚپُکھ نہ وۄنۍ بِہِو تُہۍ یور۔ اتھ منٛز چھُ ذِکر یہِ۔ یہِ چھُنہٕ ہنٛگتہٕ منٛگ کینٛہہ، بلکہِ یتھ علاقس منٛز تُہۍ وٕنکیٚن چھِو، یہِ چھُ کُٹھار یِوان گٔنٛزراونہٕ ییٚتہِ۔ کُٹھار، شانگس کُٹھار۔ یتھ شانگس کُٹھارس منٛز چھِ حضرت محبوب العالمن ہٕنٛز اکھ زِندٕ کرامت۔ سُہ چھُ ییٚتہِ گوٚمُت اکھ مردٕ بچہِ، سُہ تِمن چھُ اوسمُت أکِس مُریٖد خاصس اکُے بچہِ۔ ییٚلہِ حضرت پیٖر حضرت محبوب العالم اوٚت وٲتمٕتۍ چھِ، ژۄگوم چھُ تتھ گامس ونان۔ اچھا۔ یہِ چھُس بہٕ ناظریٖنن تہٕ سامعیٖنن ہٕنٛدِ خٲطرٕ، تِمن بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ لولن تہِ ونان کہِ حضرت محبوب العالمس کیٛاہ بجر چھُ اللہ تعالیٰ ہن دیُتمُت۔ یُس مےٚ ووٚن حضرت عیسیٰ علیہ السلام ہُنٛد مثال، بِلکُل۔ یعنی کہِ کرامتن چھُ حضرت سلطانِ کشمیٖرو یتھ کٔشیٖرِ، سٲنِس کُٹھارس منٛز، کٔشیٖرِ منٛز مردٕ تہِ زِندٕ کوٚرمُت۔ بِلکُل۔ اور بعینہِ چھُ حضرت بابا حضور اللہ صٲبنہِ دٔسۍ تہِ اکھ مردٕ زِندٕ گوٚمُت۔ رحم آرے نظرِ سلطان شاہِ غریٖبس۔ تٔمِس چھُ غریٖب صٲب ناو، یُس سُہ چھُ ولی خۄدا وٕنکیٚن۔ پتہٕ چھُ تِمن وۄنۍ شاہ غریٖب ناو۔ پیٚیہِ رحم آرے نظرِ سلطان شاہِ غریٖبس۔ تر ریشہِ پیوٚو آب پھیوٚر تس نیک نصیٖبس۔ یِہنٛدِ تر ریشہِ منٛز۔ بِلکُل۔ پیوٚو شہرِ خاص منٛز تٔمِس بچس ریشہِ مُبارکہٕ منٛز، ییٚلہِ یِمو اوس وضوٗ بنوومُت، بِلکُل۔ تہٕ ریشہِ مُبارک اوس ترٕے۔ بِلکُل۔ تمہِ تر ریشہِ منٛز پیوٚو آبہٕ قطرٕ ہُمِس، یُس سرینگرس منٛز اوس، یُس بابا حضور اللہ صٲبنہِ کرامت سۭتۍ زِندٕ گوٚو۔ بِلکُل۔ ہُمۍ سٕنٛز نظر پیٚیہِ ہُمِس شاہِ غریٖبس ژۄگٲمِس منٛز۔ بِلکُل۔ سُہ ووٚتھ تتہِ۔ اچھا۔ یہِ حضرت پیٖر بابا حضور اللہ صٲبن ہُنٛد تر ریشہِ مُبارکہٕ منٛز آبہٕ قطرٕ پیوٚو سرینگرس منٛز تٔمِس بچس، اچھا۔ یُس تتہِ زِندٕ گوٚو۔ بِلکُل۔ یِمن دۄشوٕنی پیٖرن تہِ تہٕ مُریٖدن، طٲلبن تہِ تہٕ مطلوٗبن تہِ، حضرت سلطانِ کشمیرن تہِ تہٕ پیٖر بابا حضور اللہ صٲبن ییٚلہِ یِم کرامت زٕ سرزد سپدے۔ کرامت مردٕ زِندٕ گٔے، کرٛٮ۪کھ گٔے شہرس، اچھا۔ کِتمیٖر زٲنِتھ گارٕ والیو رٹھ شُمارس۔ اچھا، گوٚو وۄنۍ یہِ، اَمہِ پَتہٕ کُن ییٚلہِ یوٚت سوٗزِکھ، ییٚتہِ گٔے وۄنۍ سختی، اچھا۔ تِکیٛازِ یہِ اوس نہٕ شہرِ خاص کینٛہہ، ییٚتہِ چھُ ژھۄنٛڈ، ییٚتہِ چھُ زنٛڈ، ییٚتہِ چھُ جِنیات۔ بِلکُل۔ سختی کٔرٕتھ برداش، یہِ چھُ وۄنۍ یِمَن کُن۔ حضرت پیٖر بابا حضوٗر صٲبَس کُن۔ سختی کٔرٕتھ برداش، ووٚندُتھ حُکمہِ پیٖرَس جان۔ اچھا۔ ہُہ پیٖر سٕنٛدِس حُکمَس ووٚندُتھ ژےٚ زُو، بِلکُل۔ سختی کٔرٕتھ ییٚتٮ۪ن برداش۔ سختی کٔرٕتھ برداش، ووٚندُتھ حُکمہِ پیٖرَس جان۔ مستِ الست مستانگی مولا ژےٚ مہربان۔ اَتھ مست الستی، مطلب، یُس زن ژےٚ دیوانگی ییٚتٮ۪ن ژےٚ وۄنۍ مژر پنُن ہووُتھ۔ بِلکُل۔ اتھ مژرس روٗدُے ژےٚ رۄب مہربان۔ سختی کٔرٕتھ برداش، ووٚندُتھ حُکمہِ پیٖرس جان۔ مستِ الست مستانگی مولا ژےٚ مہربان۔ تنہا ژٕ بیوٗٹھُکھ جایہِ خلوت گۄپھِ تَے غارس۔ ژٕ آو کیٛاہ أتھۍ غارس منٛز، یتھ غارس منٛز یہِ بظٲہِر ذِکِر تہِ ٲسۍ کران، پتہٕ بیوٗٹھ أتھۍ منٛز۔ بِلکُل۔ سختی کٔرٕتھ برداش، ووٚندُتھ حُکمہِ پیٖرس جان۔ مستِ الست مستانگی مولا ژےٚ مہربان۔ تنہا ژٕ بیوٗٹھُکھ جایہِ خلوت گۄپھِ تَے غارس۔ کِتمیٖر زٲنِتھ گارٕ والیو رٹھ مےٚ شُمارس۔ اچھا۔ وۄنۍ دَپَکھ ژٕ، وۄنۍ ژاو یہِ غارس، پتہٕ ما گوٚو مٔشِتھ یہِ کٲنٛسہِ؟ نہ، تِکیٛازِ قرآنِ مجیٖد ووٚن۔ فاذکرونی اذکرکم۔ اچھا، فاذکرونی اذکرکم آیہِ مُبارک۔ فاذکرونی اذکرکم آیہِ مُبارک۔ ڈنڈوٗر وایان چانہِ بجرُک ذاتِ تبارک۔ گوٚو ژٕ بیٚہہ چھَکھ پانہٕ گۄپھِ منٛز، مگر اللہ تعالیٰ ہن یہِ کَڑی ژےٚ قیامتس تام ہر ؤریہِ ہُرٮ۪ن تعداد أمۍ سٕنٛدِس شوقس منٛز، أمۍ سٕنٛدِس احترامس منٛز یِن النہٕ تہٕ ولنہٕ لُکھ۔ میون ساحل صٲب یی کۄلگوم ترٲیِتھ، ژٕ یِکھ شہرِ خاص تہِ، اگر زن ژٕ آسکھ ولایتہِ تہِ بسان، ژٕ یِکھ تتہِ پٮ۪ٹھ تہِ۔ یِتھے پٲٹھۍ اَنی ژےٚ مٲلِک، مگر یہِ چھُ رۄب اَنان پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ، دَپان، یِمو چھُ میانہِ میانہِ کوٚرمُت، تُہۍ کٔرِو وۄنۍ یِہنٛدِ یِہنٛدِ۔ فاذکرونی اذکرکم آیہِ مُبارک، ڈنڈوٗر وایان چانہِ بجرُک ذاتِ تبارک، قربان شوٗبی زُو تہٕ جان ایٖمان وقارس۔ اتھ چٲنِس اتھ بجرس حض شوٗبہِ وۄنۍ قربان زُو تہِ جان تہِ تہٕ ایٖمان اِنسانن ہُنٛد تہِ، یِمن دیٖن تہِ ایٖمان، یہِ چھُ دیٖن ایٖمان یِہنٛدِ سۭتۍ۔ نتہٕ اوس نہٕ اَسہِ پنُن، أسۍ اوس نہٕ مٲلۍ سُنٛد اَسہِ کٲنٛسہِ ییٚتہِ کینٛہہ۔ یہِ چھُ سورُے یِہُنٛدُے۔ گوٚو آے یِہُنٛد یہِ تہِ کہِ یِمو کیٛاہ کوٚر پتہٕ اَتٮ۪ن برداش۔ اچھا، وۄنۍ وٕچھِو تُہۍ دربارُک بجر چھُ کیٛاہ۔ یہِ چھُ خٲلۍ دربار کینٛہہ۔ دارالامان دربار شوٗبان سۄنہٕ دوٗرٕکۍ پٲٹھۍ۔ بابا حضور اللہ صٲب، یُس وۄنۍ چون یہِ دربار چھُ، یہِ حض چھُ عام دربار، یہِ چھُ دارالامان۔ اورٕ ییٚمِس نہٕ کُنہِ امان بَنہِ، بِلکُل۔ ییٚمِس نہٕ کُنہِ ٹھِکانہٕ بَنہِ، ییٚمِس نہٕ یزت، یُس بے عزت آسہِ، مےٚ ہیوٗ حقیٖر فقیٖر آسہِ، سُہ تہِ ییٚلہِ یَتھ چٲنِس برٛانٛدَس پٮ۪ٹھ واتہِ، أمِس حظ کھسہِ پانَے تُمار، أمِس حظ گَنٛڈِ دستار مٲلِک رحمان۔ یِتھ پٲٹھۍ بٹ ساحل صٲب یِمن نیکو کارن ہٕنٛز، أمِس کھسن تُمارس پٮ۪ٹھ تُمار، کالہٕ أکِس جایہِ، صُبحن بیٚیِس جایہِ، بیٚیہِ چھُس ناو دِتھ نِوان۔ دارالامان دربار شوٗبان سۄنہٕ دوٗرٕکۍ پٲٹھۍ، لٔگتھٕے چھُ اَتہِ نوٗرُک تجلیٰ کوہِ طورٕکۍ پٲٹھۍ۔ یہِ حظ چھُ حضرت موسیٰ سٕنٛدۍ پٲٹھۍ کوہِ طورس پٮ۪ٹھ موتیٰ بِہِتھ، أمِس چھُ پروردگارِ کریٖم کوہِ طورٕکۍ سمان پنُن دیٖدار ہاوان تہٕ اَمہِ رۄبہٕ سٕنٛدِ دیٖدار سۭتۍ چھِ یِہنٛدِ وجہ سۭتۍ لُکھ تہِ گژھان فٲض یاب۔ بِلکُل۔ دارالامان دربار شوٗبان سۄنہٕ دوٗرٕکۍ پٲٹھۍ، لٔگتھٕے چھُ اَتہِ نوٗرُک تجلیٰ کوہِ طورٕکۍ پٲٹھۍ، آبِ حیاتُک ناگ وُزان بونہِ شہجارس۔ اچھا۔ یُس بوٗنۍ وٕچھُو نا تُہۍ ہُکہِ ہوتٮ۪ن، ہاں۔ اَتٮ۪ن چھُ اَتھ ناگ نیران۔ بِلکُل۔ یہِ چھُ کرامت حضرتن ہٕنٛز۔ بے شک۔ نتہٕ چھُنہٕ یَتھ بالَس منٛز چھُ نامُمکِن، تِکیٛازِ یَتھ چھُ ہُکہِ ہۄپٲرۍ کھاے۔ ہاں۔ اَمہِ کھایہِ اگر آب آسہِ تہِ اَتھ منٛز کُنہِ جایہِ، سُہ گوٚژھ تَمی سنرِ کِنۍ نیرُن، تِکیٛازِ یَتھ چھُ 100، 150 فُٹ سنرَس کھاے۔ تَپٲری گوٚژھ نہٕ آب نیرُن، مگر یَتھ بالَس حضرت چھِ یَتھ کوہِ طورَس پٮ۪ٹھ، ییٚمہِ ہیوٚر تہِ چھُ بیٚیہِ 10 فُٹ آب نیرُن یَتھ۔ یہِ چھِ کرامت، ییٚلہِ حضرت پیٖر ییٚتٮ۪ن بیٖٹھۍ، یِمن اوس نہٕ آبُک انتظام کینٛہہ۔ حضرت محبوب العالمن ہُنٛد نامہِ مُبارک ہٮ۪تھ پروردگارس یہِ ؤنِتھ کہِ میانہِ خٲطرٕ کٔرِو انتظام۔ اللہ تعالیٰ ہن کوٚر سُہ انتظام کہِ یہِ چھُ آبِ شفا، یہِ چھُ حیاتُک ناگ۔ یُس آرٕ پتہٕ ناگ چھُنا، یہِ چھُ واریاہ دوٗر ییٚتہِ پٮ۪ٹھ، تقریباً 1 کِلوٗمیٖٹر دوٗر۔ پتہٕ آسہِ حضرتن گژھن مُشکلات، اللہ تعالیٰ ہن کوٚر انتظام کہِ ییٚتٮ۪ن چھُ سُہ آب، یعنی کہِ یہِ چھُ بٮ۪مارن ہٕنٛدِ خٲطرٕ شفا۔ یوٚت چھُ واریاہ نِوان، یہِ چھُ شفا نِوان، یہِ لولن نِوان تہٕ اللہ تعالیٰ چھُ تِمن بٮ۪مارن شفا کران۔ دارالامان دربار شوٗبان سۄنہٕ دوٗرٕکۍ پٲٹھۍ، لٔگتھٕے چھُ اَتہِ نوٗرِ تجلیٰ کوہِ طورٕکۍ پٲٹھۍ، آبِ حیاتُک ناگ وُزان بونہِ شہجارس۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھنہٕ شُمارس، درغار زِندے چھُکھ بِہِتھ اصحابِ کہف یِتھ۔ درغار زِندے چھُکھ بِہِتھ اصحابِ کہف یِتھ۔ یِتھ پٲٹھۍ اصحابِ کہف ہوٚتہِ چھِ غارس منٛز، ژٕ تہِ حظ چھُکھ پیٖر بابا حضوٗر صٲب، ژٕ تہِ چھُکھ غارس منٛز تِتھے پٲٹھۍ۔ اتھ چھَنہٕ فرق نِشان، یُتُے چھُ فرق کہِ ہُم ٲسۍ اصحابِ کہف، یہِ چھُ پیٖر بابا حضوٗر اللہ۔ درغار زِندے چھُکھ بِہِتھ اصحابِ کہف یِتھ، محفوٗظ چھُکھ سُدرس اندر دُردانہٕ صدف یِتھ۔ یِتھ پٲٹھۍ سمندرس منٛز صدفس منٛز دُردان چھُ آسان، بِلکُل۔ یِتھے پٲٹھۍ حظ چھُکھ ژٕ اتھ غارس منٛز دُردان۔ زِندٕ پیٖر أسۍ رِندانہٕ پرٛاران رویہِ دیٖدارس۔ أسۍ زِندٕ پیٖر، أسۍ چھِ وۄنۍ چٲنِس رویہِ مُبارکہٕ کِس دیٖدارس پرٛاران نیٚبرٕ کنہِ۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھس شُمارس۔ مستان متہِ دیواننٕے کُن نظرِ کرم تراو۔ من جملہ آسہِ سارنٕے کُن، تۄہہِ کُن، اَسہِ کُن، یِم وٕنکیٚن ییٚتٮ۪ن کھڑا، یِم صُبحن پٮ۪ٹھ ییٚتٮ۪ن ٲسۍ، تِمن کُن ترٲیِن مستانہٕ رحمتٕچ تہٕ نوٗرٕچ نظر۔ مستان متہِ دیواننٕے کُن نظرِ کرم تراو۔ درپاے مےٚ چھُم شیطان، أمِس نِش پانہٕ برم تھاو۔ ہٮ۪س ہوش قٲیِم رٲچھ تھاوُم نفسِ امارس۔ مستان متہِ دیواننٕے کُن نظرِ کرم تراو۔ درپاے مےٚ چھُم شیطان، أمِس نِش پانہٕ برم تھاو۔ ہٮ۪س ہوش قٲیِم رٲچھ تھاوُم نفسِ امارس۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھس شُمارس۔ قطمیٖر زٲنِتھ غارٕ والیو رٹھس شُمارس۔ زانُن کہِ کیٛاہ وُنِس تام کریاکھ کٲنٛسہِ کوٗشِش کہِ اتھ یہِ غارِ شریٖف کھُلاونس، امیُک دروازٕ کھُلاونس؟ اکھ چیٖز حظ گوٚو، ییٚمہِ ساتہٕ یتھ 2019 منٛز ییٚمِس صاحبہٕ سُنٛد مےٚ ذِکِر کٔر، حالانکہِ تِہُنٛد اوس نہٕ اَسہِ یہِ حُکُم کینٛہہ کہِ تِہُنٛد ناو اَنو أسۍ۔ وۄنۍ چھِ یہِ مجبوٗری، تِکیٛازِ لُکھ آسن تشنہٕ، تِم دَپن، اَہن حظ، یَتھ تۄہہِ کوٚر تعمیٖر تہٕ کوٚرُس کٔمۍ، ملکو کوٚر سا؟ بِلکُل۔ بظٲہِر ملک آے یَتھ بٲطنی مدتس، تِکیٛازِ کارِ خٲرس چھُ رب العالمین سوزان ملکَنٕے مدتس، مگر بُتھِ چھُ کٲنٛسہِ، تِکیٛازِ انی جاعل فی الارض خلیفہ، انسان بنووُن دُنیاہَس منٛز پنُن نٲیِب۔ بِلکُل۔ تہٕ بس یہِ نیابت نکھٕ والنہٕ خٲطرٕ یُس صاحب اَسہِ بُتھِ چھُ، اللہ تعالیٰ تھٲوِن تِمن عمرِ درٲزی، بیٚیہِ کٔرِن تِمن تتھ نیک مقصدس منٛز کامیاب تہٕ کامران۔ اللہ تعالیٰ تھٲوِن گۄڈٕنیتھ واریاہ زیٖٹھ زندگی، تِکیٛازِ ہتہٕ بٔدِن انسان چھِ تٔمِس۔ تِمن سۭتۍ یۄس وۄمید لُکن چھِ، اللہ تعالیٰ تھٲوِن تَمہِ وۄمید مُطابِق تِمن زِندٕ، لُکن ہٕنٛدۍ دُعا تہِ پوشن تِمن۔ اللہ تعالیٰ انہیں دِن دُگنی رات چُگنی ترقیات دے۔ ییٚمہِ ساتہٕ تِمو یہِ 2019 منٛز، زیادٕ کال گوٚو نہٕ یَتھ تعمیٖرَس وٕنکیٚن کینٛہہ، توٚتامَتھ اوس یِتھَے پٲٹھۍ یہِ زرٛنٛڈ، یِتھ پٲٹھۍ تُہۍ نیٚبرۍ کِنۍ وٕچھان چھِو، یہِ کرٛیٖڈ زرٛنٛڈ۔ اَتھ کرٛیٖڈ زرٛنٛڈَس کِتھ پٲٹھۍ کٔر تِمو محنت، کُن کۭژاہ محنت کٔر تٔمۍ 2019، آز چھُ 2025، تُہۍ کٔرِو انداز، مطلب، وِدِن نو ٹایم۔ یہِ وٕنکیٚن تُہۍ وٕچھان چھِو، دٔچھِنۍ کھووُر یہِ خانقاہ شریٖف چھُ یا باقٕے چیٖز چھِ، یَتھ چھُ انڈر گراوُنٛڈ تہِ حظ چِلہٕ کوٹھٕر بَنٲو تٔمۍ پننہِ خٲطرٕ۔ یہِ حظ یہِ، تَتھ چِلہٕ کوٹھرِ منٛز چھُ قرآنِ مجیٖد، باقٕے چیٖز، تَتہِ چھِ تِمَے چیٖز یِم تٔمِس لَگن ذِکرَن فِکرَن۔ تیوٚتام خانقاہ شریٖف چھُ ییٚتٮ۪ن کھڑا، یہِ گوٚو، مطلب، ہارڈلی لٔگۍ ییٚتہِ 3 کِنہٕ 4 رٮ۪تھ۔ 3 رٮ۪تَن منٛز گوٚو یہِ سورُے کھڑا۔ یِتھَے پٲٹھۍ یہِ دربارِ عالی یُس تُہۍ وٕچھان چھِو، یہِ چھُ نُنٛدٕ بون، مٲرۍ موٚنٛد، یُس مےٚ ووٚنمو، سۄنہٕ دوٗرٕکۍ پٲٹھۍ چھُ یہِ، یَتھ چھُ باضٲبطہٕ سُے۔ اچھا، یہِ گوٚو کم قلیٖلہ وقتس منٛز۔ غرض چھُ مےٚ، یہِ پیوٚو مےٚ اَمہِ موٗجوٗب وَنُن کہِ اَتھ اوس تٲییٖد الٰہی سۭتۍ، ملک چھِ یِم چیٖز، اَتھ منٛز چھِ ملک تہِ معاونت کران، مگر أمۍ صاحبن کٔر کٲفی محنت۔ یہِ اَتھ محنتس کٔرِن اللہ تعالیٰ تِمن سارنٕے رٕژر تہٕ خٲر، یِمو أمِس اَتھ منٛز معاونت تہٕ دستِ تعاوُن کوٚر۔ أسۍ چھِ مزید تہِ لُکن یِہوٚے گُزٲرِش کران کہِ یَتھ بُکے عالیَس منٛز اَسہِ چھُنہٕ چندٕ خٲطرٕ نہٕ تہٕ بیچھنہٕ خٲطرٕ نہٕ کینٛہہ، اَسہِ چھُنہٕ، ہمیں پیسوں کی ضرورت نہیں ہے، بلکہِ یہِ چھُ بختہٕ بوٚڑ کہِ ییٚتٮ۪ن أمِس بختس بٔڑۍ سٕنٛدِس دامنس تل یوٗت أسۍ اَژو، تیوٗت بَنہِ رحمت، تِکیٛازِ شِہلِس دامنس تل ییٚلہِ أژان، بونہِ ہٕنٛدِس دامنس تل ییٚلہِ اَژان چھُ، ظٲہرس تہِ تہٕ بٲطنس تہِ چھُ ٹھنڈی میلان۔ یَتھ ٹھنڈی کُن ییٖتن یِم لُکھ اور اَتھ ٹھنڈی منٛز گٔژھتن تِم شٲمِل، یِم وٕنکیٚن ڈرگسن کُن لٔگمٕتۍ، یِم ناجٲیز غلط کارن کُن لٔگمٕتۍ، تِم جوان اگر یُکُن یِن، زیادٕ بہتر روزِ ہے، تِکیٛازِ یہِ چھُ ابداً ابدا، یہِ چھُ پوشوٕنۍ حیاتِ جاودٲنی۔ اگر زن پوشوٕنۍ زندگی کٲنٛسہِ آسہِ ضروٗرت، سُہ گژھِ یِمنٕے رحمت کٮ۪ن دربارن کُن یُن۔ تہٕ یہِ بزمِ سلطٲنی چھُ یَتھ اَسہِ، یہِ حظ یَتھ کوڈ ناو چھُ اَسہِ بزمِ سلطٲنی، یعنی کہِ یہِ چھُ حضرت محبوب العالمن ہٕنٛز جماعت، بیچھوٕنٮ۪ن ہٕنٛز، محبوب العالمن ہٕنٛدٮ۪ن بیچھوٕنٮ۪ن ہٕنٛز جماعت۔ تہٕ جناب محترم، اَتھ أسۍ چھِ تمام جوانن، نہ کہ ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن، بلکہ ہم پوری وادی کے، پوری انسانیت کے نوجوانوں سے یہی گزارش کرتے ہیں کہ تُہۍ یِیِو، غلط کامہِ ترٛٲیِو، تِم مٔشرٲیِو، تِکیٛازِ غلطس چھُ انجام غلط۔ تَتھ چھُ رسوٲیی، اللہ تعالیٰ بچٲیِن تۄہہِ رسوٲیی نِش، تۄہہِ تہِ تہٕ تُہنٛدِ اقبال آسہِ۔ جناب محترم، یوٗت تُہۍ خٲرس کُن یِیِو، خٲر گژھِوٕ دیٖنس تہِ دُنیاہس تہِ۔ بشیر یژھو زانُن تہٕ کیٛاہ چھِو تُہۍ یژھان؟ غلام محمد ڈار، بہٕ چھُس اَپٲرۍ روزان۔ یِم چھِ حضرت محبوب العالم پیٖرِ کٲمِل رحمتہ اللہ علیہ، تٔمِس ٲسۍ جموں کشمیٖرس منٛز، دُنیاہس منٛز 30 لچھ خاص عام مُریٖد جناب سلطانِ کشمیٖرس۔ بِلکُل۔ 30 لچھن منٛز ٲسۍ تٔمِس خاص عام ٲسۍ یِم۔ اتھ منٛز ٲسۍ تٔمِس 3000 خلیٖفہٕ، یتھ منٛز سون بادشاہ ریٖشی چھُ، یتھ منٛز بابا داوود گُہنی چھُ، بابا نصیب الدین غازی چھُ، بے شک۔ قاری اسحاق چھُ مزارِ بقیعس منٛز، روضہ رسولس منٛز۔ بِلکُل۔ ژور خلیٖفہٕ تتہِ تٔمۍ سٕنٛدۍ، بِلکُل۔ محبوب العالمس سۭتۍ۔ یِمن منٛز چھُ بابا حضور اللہ، أمِس چھُ اصلی ناو علی۔ واہ۔ پتہٕ چھُ أمِس پیٖرِ کٲملو جناب سلطانِ کشمیٖرو دیُتمُت تخلص۔ اچھا۔ حضور اللہ۔ اچھا۔ یہِ چھُ أمِس تِمو دیُتمُت، بابا حضور اللہ۔ بِلکُل۔ تِموٕے دیُتمُت أمِس تخلص۔ تِمن منٛز چھُ یِمن 3000 خلیٖفن منٛز 23مٕے خلیٖفہٕ جناب محبوب العالمس۔ یہِ حظ یہِ بابا حضور اللہ۔ بابا حضور اللہ چھُ 23مٕے خلیٖفہٕ جناب سلطانِ کشمیٖر سُنٛد۔ تۄہہِ نِش یژھو زانُن آز عُرسہِ مُبارکس منٛز کٕمن کٕمن تقریٖباتن ہُنٛد انعقاد سپدیو، مختصرن یژھو زانُن۔ یتھ منٛز سپدیو مولوٗدِ مُقدس، ختمت المعظمات، یتھ منٛز سپدیو درود اذکار، یتھ منٛز سپدے صوٗفی مجلس تہِ، بِلکُل۔ دعا، سلام، دعاے خٲر، بِلکُل۔ پرٛٮ۪تھ کانٛہہ چیٖز سپدان یتھ منٛز۔ یہِ چھُ یتھ فی رٮ۪تہٕ آسان أسۍ 12مہِ 12مہِ تٲریٖخ حضرت سلطان سُنٛد ییٚتہِ محبوب العالم سُنٛد ختمات، اچھا، اچھا۔ بیٚیہِ ییٚمہِ دۄہ محبوب العالم سُنٛد دۄہ آسہِ، تمہِ دۄہ آسان بیٚیہِ بنڈار اَسہِ۔ بِلکُل۔ یِم چھِ اَسہِ آسان کلیئر ییٚتہِ لٔگِتھ۔ بِلکُل۔ باقٕے یہِ چھُ ژومُت 18 دسمبر گارس زِندَے۔ بِلکُل۔ اور تۄہہِ نِش اوسُس زانُن کہِ یُس زن لنگر خانُک اہتمام کرنہٕ چھُ یِوان، اَسہِ تہِ وٕچھ اتھ منٛز لۄکٕٹۍ بچہِ، جوان یا بُزرگ تہِ اتھ منٛز حصہٕ نِوان، یا أنٛدۍ پٔکۍ کٮ۪ن یِمن لُکن، یِمن پژھٮ۪ن، یِم زن عقیدت مندانن کھیاوان لولہٕ بغیر کُنہِ مقصد، بغیر کُنہِ لالچہِ کھیاوان، امیُک کیٛاہ مقصد؟ اتھ منٛز چھُ امیُک مقصد، ییٚمہِ ساتہٕ یتھ 2019 منٛز تعمیٖر لوٚگ، ییٚتہِ اوس اکھ أمۍ سُنٛد غارے شریٖف، بِلکُل۔ بیٚیہِ آسہٕ تتھ منٛز کینٛہہ برٛمجہِ کُج، بیٚیہِ تُلہٕ کُل اکھ۔ بِلکُل۔ ییٚمہِ ساتہٕ یتھ تعمیٖر لوگ کرُن، اتھ منٛز اوس یہِ برادر، یپٲرۍ چھُ بیٛاکھ برادر مےٚ، واریاہ ٲسۍ أسۍ اتھ منٛز۔ تمہِ ساتہٕ گِنے چُنے نفر ٲسۍ اتھ منٛز، سٮ۪ٹھاہ کم نفر۔ مگر بہٕ اوسُس امِچ قیادت کران ارشد صٲب، اچھا۔ یُس زن یہِ چلاوان وٕنکیٚس چھُ، بِلکُل۔ فقیٖرِ خۄداے۔ وٕنکیٚس تہِ چھِ کم قلیٖل۔ وٕنکیٚس تہِ چھِ کم قلیٖل گِنے چُنے نفر اَسہِ۔ بِلکُل۔ یہِ لوڈ تہِ کران تِمے برداشت، چھا ٹھیٖک کِنہٕ نہ؟ بِلکُل۔ تِمے امہِ خٲطرٕ انتظام تہِ کران۔ تہٕ بیٚیہِ تہِ یِہُنٛد رضا گوٚژھ اَسہِ، خۄداے سُنٛد رضا خٲطرٕ چھِ أسۍ یہِ کران۔ بِلکُل۔ تہٕ کھیاوان چاوان کُنہِ مذہب و ملتہٕ بغٲر، کُنہِ لالچہِ بغٲر، کُنہِ مقصد بغٲر، بِلکُل۔ خٲلی رضاے اللہ خٲطرٕ، بیٚیہِ أمۍ سُنٛد رضا گژھِ۔ یہِ روزِ انشاءاللہ مستان 18 دسمبر آسان أمۍ سُنٛد دۄہ، وۄرثہٕ پاک۔ بیٚیہِ آسان 23 صفر محبوب العالم سُنٛد دۄہ۔ اچھا، اچھا۔ ییٚتہِ۔ بِلکُل۔ تہٕ بیٚیہِ گٔے 12وٕنی رٮ۪تن محبوب العالم سٕنٛدۍ ختمات المعظمات، بیٚیہِ باقٕے یِم تہِ اولیاء چھِ، تِہُنٛد تہِ آسان اکھ اکھ۔ شُکریہ ناظرین محترم، یہِ ہووُ تۄہہِ اَسہِ أزیُک خاص پروگرام، یتھ پروگرامس منٛز عرس مبارک جناب حضرت بابا حضور اللہ اویسی سہروردی رحمتہ اللہ علیہ سُنٛد عرس مبارک سٮ۪ٹھاہ لولہٕ سان، عقیدت و احترام سان اِہِنٛدِس زیارت شریف یۄس زن موجود چھِ ضلع اننت ناگ کِس کڈپورہ علاقس منٛز۔ یہِ علاقہٕ چھُ نزدیٖک ضلع اننت ناگس سۭتۍ وابستہٕ اور ییٚتہِ زن أکِس بالہٕ کِس چوٹٲیی پٮ۪ٹھ واقع چھِ، بالہٕ کِس تھزرس منٛز یہِ زیارت شریف واقع چھِ۔ اور امہِ باوجوٗد ییٚتہِ کیو لُکو اکھ حال ہی منٛز خانقاہ تعمیٖر کرناونہٕ آمُت اوس، یتھ منٛز زن لگاتار، یتھ منٛز زن یِمو فرموو کہِ 12مہِ تٲریٖخ ییٚتہِ زن ختمات المعظمات ذکر و اذکارن ہٕنٛز تقریٖب منعقد سپدان چھُ، ییٚمیُک زن مقصد چھُ روزان سلطان العارفین رحمت اللہ علیہ سٕنٛدِس یادس منٛز یہِ تقریٖبات منعقد سپدان چھِ۔ اور آز ییٚمہِ عرسہِ مبارکُک مقصد چھُ کہِ یِمو فرمومُت کہِ یِمو چھُ اتھ وقتس منٛز امہِ تٲریٖخ چھُ یِمو اتھ گۄپھِ اندر تشریف فرمومُت تہٕ اتھ گۄپھِ چھُکھ ٹھانڈ بند کوٚرمُت۔ اور یہِ تٲریٖخ چھُ روٗدمُت 18 دسمبر، اور تمہِ تٲریٖخ حوالہٕ چھِ ییٚمہِ گامٕکۍ لُکھ، ییٚمہِ گامٕکۍ عقیٖدت مندان وٲلۍ یہِ دۄہ یادس منٛز مناوان۔ اور یہِ اوس أزیُک خاص پروگرام، ییٚمِچ توٲریٖخس سۭتۍ سۭتۍ عرسہِ مبارک تقریٖبات سپدے، کیٛاہ مُدعا مقصد روٗد اور کیٛاہ توٲریٖخ چھِ روٗزمٕژ یتھ عرسہِ مبارک کہِ حوالہٕ، کتھ مقصدس پٮ۪ٹھ چھُ مناونہٕ یِوان، یتھ پروگرامس منٛز ہوو تۄہہِ اَسہِ۔ روٗزِو یِتھٕے خاص پروگرامس سۭتۍ جُڑِتھ اور مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ کیمرہ مینس سۭتۍ اجازت اور روٗزِو وٕچھان وائس آف صوفیزم، اجازت۔ السلام علیکم۔